السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھِ کشمیٖری کُزیٖن وِد کے۔ أسۍ بَناوو یَتھ منٛز آسان حلوٕ کٲشِرۍ پٲٹھۍ۔ کٲشِرۍ کِتھ کٔنۍ چھِ بَناوان، الگ الگ چھُ آسان پرٛوسیٚس تہٕ مگر بہٕ ہاوو تۄہہِ بہٕ کِتھ کٔنۍ چھَس بَناوان۔ یہِ بَنہِ تیوٗتاہ اَصٕل موٚدُر، تُہۍ کٔرۍزیو میٛٲنۍ ٹِپٕس سٲری فالو۔ تہٕ بیٚیہِ چھُ نوٚو چیٖز آز کہِ بہٕ ہاوو تۄہہِ یہِ بَناوُن رایِس کُکرَس منٛز۔ تُہۍ وٕچھزیو پوٗرٕ وارٕ، ویٖڈیو وٕچھزیو پوٗرٕ تہٕ سِکِپ کٔرۍزیو نہٕ کینٛہہ۔ تہٕ یہِ وٕچھِو تُہۍ، یہِ چھُ مےٚ اوٚڑ کِلوٗ چھُ یہِ سوٗزۍ، یہِ چھُ دوٗن کِلوٗ چھُ یہِ کھنٛڈ، بیٚیہِ چھِ ڈرٛاے فرٛوٗٹ، سورُے ڈرٛاے فرٛوٗٹ، یَتھ مطلب یۄس پرٛٮ۪تھ کانٛہہ ڈرٛاے فرٛوٗٹ چھِ یہِ مِکٕس کٔرِتھ، مطلب کوٗٹِتھ چھِ یہِ اَتھ نیُک نیُک کٔرِتھ۔ تہٕ بیٚیہِ چھُ مےٚ یہِ آب تھوٚومُت۔ أتھۍ آبَس منٛز چھِ مےٚ ترٛاوٕنۍ یہِ ڈرٛاے فرٛوٗٹ۔ ییٚکیٛاہ تُہۍ وٕچھزیو، وارٕ وٕچھزیو تُہۍ۔ یہِ چھُ ڈرٛاے فرٛوٗٹ۔ یہِ چھِ مےٚ ترٛاوٕنۍ یہِ یَتھ آبَس منٛز۔ ترٛٲو نا یہِ آبَس منٛز۔ بیٚیہِ چھُ یہِ کھنٛڈ۔ یہِ کھنٛڈ تھاوو أسۍ آبَس منٛز، ترٛاوو أسۍ کہِ یِتھ کٔنۍ۔ یہِ چھُ ییٖتِس کالَس أسۍ یہِ کَرو حلوٕ تیار ہُتھ منٛز، رایِس کُکرَس منٛز، تیٖتِس کالَس چھُ یہِ اَسہِ تھاوُن ییٚتھۍ منٛزٕے۔ اَسہِ چھِ ترٛاوٕنۍ یَتھ منٛز، یہِ چھُ رایِس کُکَر، یَتھ منٛز ترٛاوو وۄنۍ أسۍ یہِ سوٗزۍ۔ تُہۍ وٕچھِو، یہِ چھُ ہوٚکھُے وٕنہِ، اَتھ چھُنہٕ وٕنہِ گٮ۪و وٮ۪و ترٛٲوِتھ کِہیٖنۍ تہِ۔ تھوڑا سا کَرون یہِ اَتھ منٛز، تھوڑا سا، مطلب، بونان ہیوٗ یہِ، تھوڑا سا روسٹ ہیوٗ، تہٕ أتی اَتھ نیرِ یہِ کَچا پَن ہیوٗ، چھُنہ آسان سُہ، اَتھ دِمو أسۍ ییٚمہِ سۭتۍ، یوٚتانۍ اَتھ یہِ گژھِ کھَلَن کھَلَن تہٕ یہِ گژھِ پانَے پَتہٕ یہِ اَتھ تھوڑا سا برٛاونِش تہٕ پَتہٕ ترٛاووس أسۍ گٮ۪و۔ وۄنۍ چھُ اَسہِ یَتھ یہِ وٕچھُن، وٕچھ، یہِ چھُ تھوڑا سا، یہِ چھُنہ یہِ یَلہٕ یَلہٕ ہِش گٔمٕژ ییٚکیٛاہ۔ وۄنۍ ترٛاوو أسۍ یَتھ گٮ۪و۔ گٮ۪و یوٗتاہ تۄہہِ خۄش کَرِ پانَس، تیوٗتاہ کھیوٚ ترٛاوُن چھُ۔ یوٗتاہ تُہۍ گٮ۪و ٲسِو کھٮ۪وان۔ تُہۍ وٕچھِو، اَسہِ ترٛاوو یَتھ یہِ سٮ۪نٹرَس منٛز، ییٚکیٛاہ ییٚتٮ۪تھ یہِ گژھِ پانَے أتی یہِ۔ تہٕ بیٚیہِ ترٛاووس بیٚیہِ گٮ۪و رَژھا۔ ییٚکیٛاہ، بَس، یہِ چھُ سٮ۪ٹھاہ گٮ۪و۔ زیادٕ گٮ۪و چھِنہٕ أسۍ کھٮ۪وان کینٛہہ۔ تھوڑا سا یہِ بنٛد کٔرِتھ۔ گژھِ پانَے اَتھ پِگلہِ اَتھ یہِ گٮ۪و، پَتہٕ کَروس بیٚیہِ۔ ییٚکیٛاہ وٕچھِو تُہۍ، ییٚکیٛاہ چھُنہ یہِ گٮ۪و اَتھ پِگلان، بَس یہِ پِگلہِ اَتھ پانَے، یہِ گژھِ پانَے پَتہٕ اَصٕل ییٚکیٛاہ۔ یَتھ منٛز چھُ ایٖزی پٲٹھۍ یِوان، مطلب سَہَل طریٖقَس پٮ۪ٹھ یِوان رایِس کُکرَس منٛز پرٛٮ۪تھ کینٛہہ چیٖز بَناونہٕ۔ نہ چھُ یَتھ منٛز دَزان، نہ چھُ یَتھ منٛز خراب گژھان، اَصٕل پٲٹھۍ یِوان کرنہٕ یَتھ منٛز۔ تُہۍ وٕچھزیو، تُہۍ کٔرِو ٹرٛاے، تُہۍ وٕچھِو پانَے کۭژاہ سہوٗلیت چھِ گژھان۔ بیٚیہِ چھُ بَچَن تہِ خۄش کران، کیٛازِ بَچہِ چھِ فرمٲیش کران، بَچَن تہِ چھُ خۄش کران۔ ییٚکیٛاہ وٕچھِو تُہۍ، ییٚکیٛاہ کُملیو نا اَتھ یہِ سورُے گٮ۪و۔ وٕچھِو، یِتھَے پٲٹھۍ چھُ وۄنۍ اَسہِ یَتھ یہِ رَلاوُن، رَلاوُن۔ یہِ گژھِ پانَے برٛاونِش، پَتہٕ چھُ یَتھ اَسہِ ترٛاوُن یہِ، یُس اَسہِ یَتھ کھَنٛڈٕ آب أتھۍ بَنوو، سُہ ترٛاووس پَتہٕ۔ وٕچھِو، گوٚو نا میلٹ سورُے گٮ۪و کہِ یَتھ سۭتۍ۔ یہِ چھُ سَہَل، آرام سان ہیٚکِوٕ تۄہہِ یہِ بٔنِتھ۔ وٕچھِو تُہۍ، وٕچھ، یہِ چھُنہ گوٚمُت برٛاوُن، وٕچھ، گوٚو یہِ واریاہ اَصٕل، کوٗتاہ برٛاونِش گوٚو یہِ۔ مگر وۄنۍ چھُ اَسہِ یَتھ ترٛاوُن یہِ آب۔ کُس آب؟ یُس اَسہِ یہِ کھَنٛڈٕ آب أتھۍ بَنوو، مگر سُہ چھُ ترٛاوُن وارٕ وارٕ وارٕ، یُتھ نہٕ بُتھ دَزِ، یُتھ نہٕ، مطلب، یہِ چھِکہٕ چھِنہ کھَسان، آبَس چھِ کھَسان چھِکہٕ۔ وارٕ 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 ترٛاوُن چھُ سُہ۔ یوٗت کال اَتھ یہِ سورُے یہِ نیرِ اَتھ، وارٕ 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 ترٛاوُن یہِ۔ وۄنۍ ہٮ۪کو أسۍ یہِ ترٛٲوِتھ اَتھ آرام سان یِتھ پٲٹھۍ۔ وۄنۍ چھُ اَسہِ یہِ بیٚیہِ کَرُن، مطلب، یہِ بنٛد اَتھ، ییٖتِس کالَس یَتھ یہِ گرٛٮ۪کھ یی۔ تُہۍ وٕچھِو، ییٚکیٛاہ آیہِ یَتھ یہِ گرٛٮ۪کھ، وٕچھِو، ییٚکیٛاہ۔ یہِ چھُ وۄنۍ توٚتام تھاوُن یِتھَے کٔنۍ، یوٗتَس کالَس یَتھ یہِ آب ژَمہِ، یہِ ترٛاوِ گٮ۪و۔ اَتھ گژھِ گٮ۪و یُن بوزنہٕ، بیٚیہِ گژھِ یہِ واپَس، مطلب، یَلہٕ گژھُن۔ أتی گژھِ اَسہِ یہِ تیار۔ یِتھَے کٔنۍ منٛزٕ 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 دِنۍ اَتھ یہِ۔ یہِ چھُنہ یہِ گرٛٮ۪کان کینٛہہ۔ وٕچھِو تُہۍ وۄنۍ، یَتھ کوٗتاہ آسہِ یہِ آب ژَمیومُت۔ وٕچھِو تُہۍ، تَلہٕ تہِ چھُنہٕ، ژوٚک تہِ چھُنہٕ لوٚگمُت اَتھ تَلہٕ کِہیٖنۍ۔ چھُ واریاہ اَصٕل تَلہٕ تہِ۔ یِتھَے پٲٹھۍ چھُ وۄنۍ یہِ آب اَتھ ژوٚمراوُن، ژوٚمراوُن، یوٚت کال یہِ گٮ۪و اَتھ پانَے نیرِ۔ باسہِ سایڈو کیٛاہ درٛاو گٮ۪و۔ تہٕ یہِ چھُ پانَے پَتہٕ یِوان سَمٕجھ تہٕ یہِ گوٚو تیار۔ ییٚکیٛاہ وٕچھِو تُہۍ، ییٚکیٛاہ چھُ یَتھ سورُے وۄنۍ، ییٚکیٛاہ یہِ چھُ اَتھ گٮ۪و وۄنۍ اَتھ کھوٚتمُت پٮ۪ٹھ کُن۔ ییٚکیٛاہ وٕچھِو تُہۍ وۄنۍ، ییٚکیٛاہ وٕچھِو، ییٚکیٛاہ چھُنہ أمۍ ترٛوومُت یہِ، ییٚکیٛاہ یَلہٕ گوٚمُت یہِ، ییٚکیٛاہ یَلہٕ۔ وۄنۍ کَرو أسۍ یہِ ڈِش آوُٹ۔ یہِ گوٚو تیار ییٚکیٛاہ۔ یہِ گوٚو اَصٕل پٲٹھۍ تیار۔ ییٚمہِ وِزِ اَتھ یہِ کھنٛڈٕ آب چھِ ترٛاوان، پَتہٕ چھِنہ یَتھ گرٛٮ۪کھ یِوان، تَمہِ وِزِ گژھِ تھوڑا سا کَرُن ہٮ۪س، کیٛازِ تَمہِ وِزِ تہِ چھِ چھِکہٕ کھَسان، ییٚلہِ پَتہٕ اَتھ گرٛٮ۪کھ چھِ یِوان، پَتہٕ یوٚت اَتھ یہِ ژَمان ژَمان چھُ آب، پَتہٕ چھُس نہٕ کھَسان کِہیٖنۍ، پَتہٕ چھُ یہِ اَصٕل روزان ییٚکیٛاہ، پَتہٕ چھَنہٕ اَتھ چھِکہٕ وِکہٕ کھَسان کِہیٖنۍ تہِ ییٚکیٛاہ۔ ییٚکیٛاہ وٕچھِو، گوٚو نا واریاہ اَصٕل۔ چلو، وۄنۍ کَرو أسۍ یہِ ڈِش آوُٹ۔ یَتھ چھِنہٕ گارنِش کَرنٕچ ضروٗرت کینٛہہ، یہِ چھُ پانَے یِتھَے پٲٹھۍ خوٗبصوٗرت باسان۔ یوٗتاہ یہِ خوٗبصوٗرت چھُ باسان، تیوٗتاہ چھُ یہِ تیوٗتاہ ٹیسٹی۔ تُہۍ ییٚلہِ کھیٚیِو، تُہۍ وٕچھِو پانَے یَتھ کوٗتاہ مَزٕ چھُ لَگان۔ بیٚیہِ کٔرۍزیو کٲم، یہِ چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو شِیَر، بیٚیہِ کٔرۍزیو اَتھ کیٛاہ چھِ وَنان، کَمٮ۪نٛٹ کٔرۍزیو کہِ تۄہہِ کِتھ چھِ یِم سٲنۍ ویٖڈیو باسان، تۄہہِ کِتھ چھِ یِم لَگان سٲنۍ ویٖڈیو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔